یہِ سٲیِل بٔنِتھ آو خۄدایَس کُن۔ اَمہِ پتہٕ کوٚرُن پروردگارِ عالمیٖنَس سوال تہٕ پروردگارِ عالمیٖنَن کوٚرنَس، یہِ سٲیِل بٔنِتھ آو، مُسافِر بٔنِتھ آو۔ سوال کوٚرُن خۄدایَس، پروردگارَن کوٚرُس سوتٕے عطا۔ فرماوان سٔتمِس دروازس پٮ۪ٹھ اوس بیٛاکھ ملٲیکہ، یہِ تہِ اوس یِوان اَمے آیہِ آلو، دوٚپُن، مُبارک بٔنِن تٔمِس اِنسانس، خوشخبری ٲسِن تٔمِس اِنسانس، ییٚمہِ ییٚمہِ رٲژ منٛز خۄدایس پننٮ۪ن گۄنہن مغفرت موٚنگ، پروردگارِ عالمیٖنن کوٚر تُہنٛدٮ۪ن گۄنہن مغفرت۔ فرماوان تاجدار علیہ الصلوۃ والسلامن، ییٚلہِ یِمو رحمتٕکۍ صدا بوٗز، ییٚلہِ کائناتٕکۍ نبیَن یِم صدا بوٗز، ییٚلہِ تاجدارن یِم صدا بوٗز، اَمہِ پتہٕ فرمووُن ملکن ہٕنٛدِس سردارس جبریل امین علیہ الصلوۃ والسلامس، دوٚپُن، "اے ملکن ہٕنٛدِ سردار، آسمانٕکۍ ستھ دروازٕ چھِ یَلَے۔" آسمانٕکۍ دروازٕ چھِ، مگر مےٚ کر بیان ملکن ہٕنٛدِ سردار، ستھ دروازٕ جنتٕکۍ یَلَے، ستن دروازن پٮ۪ٹھ گٔے ستھ ندا، یِم تہِ دِژ ستو ملٲیکو، مگر مےٚ ونٮ۪کھ نہ یِم جنتٕکۍ دروازٕ کوٚتامتھ روزن یَلَے۔ یِم چھِ دۄہ یَلَے آسان، بلکہِ یِم چھِ آسان شعبان چہِ 15مہِ رٲژ منٛز، ییٚمے رٲژ۔ دوٚپُن، اے ملکن ہٕنٛدِ سردار، جبریل امین، مےٚ کر عرض، تَلہٕ مےٚ ونٮ۪کھ نا یِم ستن جنتن ہٕنٛدۍ ستھ دروازٕ، یِم کوٚتامتھ روزن؟ فرماوان تاجدار علیہ الصلوۃ والسلامس فرموو ملکن ہٕنٛدۍ سردار، دوٚپُن، میانہِ نبی، یِم روزن برابر صبح صادقس تام یَلَے۔ یِم روزن صادقس تام روزن یِم یَلَے۔ اَمے آیہِ روزن یِم خوشخبری تِمن بوزناوان، یِم زن یِم کامہِ اتھ رٲژ منٛز کرن وٲلۍ۔ اَمہِ پتہٕ فرماوان تاجدار علیہ الصلوۃ والسلام ملکن ہُنٛد سردار، دوٚپُن، تاجدار، یہِ چھے صراط۔ یہِ چھے صراط کائنات کہِ نبی، یتھ رٲژ منٛز پروردگار عالمین بنو کلبہٕ چٮ۪ن ژھاوجن ہٕنٛدٮ۪ن مویہِ والن برابر پننٮ۪ن گۄناہگار بندن ہٕنٛدٮ۪ن گۄنہن چھُ مغفرت کران۔ منٛگہٕ ییٚمہِ رٲژ میانہِ جوان مغفرت گۄنہن، منٛگہٕ ییٚمے رٲژ خدایس رزقٕچ برات، منٛگہٕ پروردگارس ییٚمے رٲژ صحتٕچ برات۔ پروردگار چھُے دپان، یہِ تہِ کینٛژھا منٛگہم، تہِ کری پروردگار عالمین سورُے عطا۔ اللہ اکبر کبیرا، یُتُے یوت نہٕ کینٛہہ۔ فرموو رحمتٕکۍ نبیَن صلی اللہ علیہ وسلم، فرموون، یُس زن یتھ رٲژ منٛز 100 نمازِ رکعت، نماز نفل 100 رکعت ادا کرِ۔ کٔژ رکعت؟ 100 رکعت یُس زن یتھ رٲژ منٛز ادا کرِ۔ دپان پروردگار عالمین چھُ امی ساتہٕ أمِس شخصس نِش 100 ملٲیِک سوزان۔ کٔژ ملٲیِک؟ 100 ملٲیِک۔ 30 ملٲیِک چھِ تِم، یِم زن أمِس جنتٕچ خوشخبری چھِ بوزناوان۔ 30 ملٲیِک چھِ تِم، یِم زن أمِس جنتُک یہِ آرام، رہن سہن چھُ اَمہِ نِش زینہِ یاب کران۔ 100 چھِ تِم، یِم زن أہنٛدِ خٲطرٕ مغفرتُک دعا چھِ کران۔ اور 10 چھِ تِم، یِم زن أہنٛدِ دُنیہٕکۍ مُصیبت دوٗر چھِ کران۔ مگر شرط چھُس کٔژ رکعت؟ 100 رکعت۔ یہِ چھُ فرمان نبی صلی اللہ تعالیٰ علیہ وسلم، اللہ اکبر کبیرا، حضرت عطا بن یسار بڑِ پٔرِو رضی اللہ تعالیٰ عنہ روایت کران، دپان، ییٚلہِ شعبان چھُ یِوان، شعبانس منٛز چھُ اکھ رات آسان، اتہِ چھُ یِوان لسٹ تیار کرنہٕ، کٕمن چھُ یتھ دُنیاہس منٛز، یتھ ؤریس منٛز ییٚمہِ دُنیا منٛز نیرُن۔ یہِ چھُ یِوان لسٹ یتھ رٲژ منٛز تیار۔ کٔمِس چھُ ییٚمہِ شبِ برٲژ پٮ۪ٹھ نَیہِ شبِ برٲژ تام، کٔمِس اِنسانس چھُ ییٚمہِ دُنیا منٛز تٔمۍ سُنٛد ناو چھُ یِوان لیکھنہٕ۔ اہن سا، کُس شخص کرِ نکاح یتھ ؤریس منٛز، تٔمۍ سُنٛد ناو تہِ یِوان لیکھنہٕ۔ کُس بنایہِ مکان، تٔمۍ سُنٛد ناو تہِ یِوان ییٚتہِ رٲژ منٛز لیکھنہٕ۔ کُس بنایہِ پنٕنۍ باغات، تٔمۍ سُنٛد ناو تہِ یِوان ییٚتہِ رٲژ منٛز لیکھنہٕ۔ کُس ہسا کرِ بیٚیِس پٮ۪ٹھ ظُلم، تُہُنٛد ناو تہِ یِوان ییٚتہِ رٲژ منٛز لیکھنہٕ۔ کُس کرِ بھلٲیی، کُس کرِ بُرٲیی، تُہُنٛد ناو تہِ یِوان ییٚتہِ رٲژ منٛز لیکھنہٕ۔ توے فرموو پروردگار عالمینن، فیہا یفرق کل امر حکیم۔ یتھ رٲژ منٛز چھُ ہر کُنہِ کامہِ ہُنٛد فٲصلہٕ گژھان۔ ہر کُنہِ کامہِ چھُ ییٚتھۍ رٲژ منٛز فٲصلہٕ۔ وَن سا وۄنۍ یُس محروم روزِ ییٚمہِ رٲژ، یُس زن گرم گرم بستر ترٛایہِ تہٕ شۄنٛگہِ، وَن سا سُہ روٗد نا رۄب سٕنٛدِ رحمت نِش محروم۔ وَن سا سُہ روٗد نا رۄب سٕنٛدِ مغفرت نِش محروم۔ اللہ اکبر کبیرا، یِہوٚے چھے سۄ راتھ یتھ منٛز وۄنۍ فٲصلہٕ چھُ گژھان۔ کٔمِس چھُ ییٚمہِ دُنیا منٛز رزقُک نسخہٕ، یہِ چھُ ییٚتھۍ رٲژ منٛز حوالہٕ گژھان حضرت میکائیل علیہ السلامس۔ لڑاین جھگڑن ہُنٛد، زلزلن ہُنٛد لسٹ، یہِ چھُ یِوان ملکن ہٕنٛدِس سردارس جبریل امین علیہ السلامس ییٚتھۍ رٲژ منٛز حوالہٕ کرنہٕ۔ اللہ اکبر کبیرا۔ مصیبتن ہُنٛد لسٹ، یہِ چھُ ییٚتھۍ رٲژ منٛز حوالہٕ گژھان حضرت عزرائیل علیہ الصلوۃ والسلامس۔ توے چھے یہِ راتھ چھے توبٕچ راتھ، یہِ چھے استغفارٕچ راتھ، یہِ چھے عاجزی ہٕنٛز راتھ، یہِ چھے نجاتٕچ راتھ، یہِ چھے قربِ الہی ہٕنٛز راتھ، یہِ چھے تقسیٖم رزقٕچ راتھ، یہِ چھے تقسیٖم عمرِ ہٕنٛز راتھ، یہِ چھے تقسیٖم صحتٕچ راتھ۔ منٛگِو کیٛاہ چھُو منٛگُن تہٕ منٛگِو پروردگار عالمینس، دردِ دل منٛگِو خۄدایس، حسنِ نظر منٛگِو خۄدایس، وسیع رزق منٛگِو خۄدایس، پننٮ۪ن گۄنہن معٲفی منٛگِو پروردگار عالمینس۔ یہِ تہِ کینٛژھا رۄب دپان مےٚ منٛگِو تہٕ بہٕ کرو۔ اہن سا، یہِ تہِ گژھی فٲصلہٕ ییٚمے رٲژ۔ ژےٚ چھُے یا ییٚمہِ دُنیا منٛز نیرُن کِنہٕ ییٚمہِ دُنیاہس منٛز چھُے؟ یہِ یی ژےٚ ییٚمہِ رٲژ منٛز۔ کیٛازِ پروردگار عالمین سُنٛد چھُ ارشاد، کل نفس ذائقۃ الموت۔ ہر کٲنٛسہِ انسانس چھُ ییٚمہِ دُنیا منٛز، پرٛٮ۪تھ کٲنٛسہِ انسانس، چاہے سُہ لۄکُٹ ٲسِن، چاہے سُہ بوٚڑ ٲسِن، ہر کٲنٛسہِ انسانس ییٚمہِ دُنیا منٛز نیرُن۔ آز نتہٕ پگاہ چھُ ییٚمہِ دُنیا منٛز نیرُن، پگاہ نتہٕ کٲلۍ چھُ ییٚمہِ دُنیا منٛز نیرُن، مگر ہر کٲنٛسہِ انسانس چھُ اکہِ نتہٕ اکہِ دۄہ ییٚمہِ دُنیا منٛز یی أزۍ فٲصلہٕ کرُن۔ پروردگار کٔرِن اَسہِ سارنٕے سکرات الموت سہل تہٕ آسان۔ اَسہِ کٔرِن پروردگار عمرِ دراز عطا، صحتِ سکندری عطا، عمرِ خضری کٔرِن پروردگار عطا۔